أے گوٚژھُکھ مَنہ وٕچھُن چون سُہ جنت گار بٕے بب۔ سُہ اوس پننہِ وقتُک ہِل ڈرٛیلر۔ تہِ کیٛاہ؟ لبن کھسان، کمٕے دیوارٕ، کمہٕ دٔسہٕ گِراے تٔمۍ۔ ٲویا گژھکھ وٕچھُن۔ تہِ کیٛاہ؟ تٔمِس شخصس اوس ٹرک چلاونس شوق۔ صرف اوس آسان دۄہس راتس گٮ۪وان، گاڑی چلی ہے چھلانگا مار کے۔ بس، یہِ اوس لگاوان چھلانگہٕ سیٚدان لُکن ہٕنٛدٮ۪ن آنٛگنن منٛز۔ ہے، بہرحال، سُہ اوس قٕصہٕ خٲنی نفرٕے، تیُتھُے تٔمِس کیٛاہ وَنان، ٹرک چلاونس چھےٚ پتہٕ بیک گراوُنٛڈ کیٛاہ؟ تٔمِس کیٛاہ اوس یہِ، یُتھ ایٖزا اوس تٔمِس دٮ۪ماغس منٛز۔ اَکہِ دۄہ یہِ ہمساے دوران حٲران پریشان۔ دوٚپُن، چٲنِس جنت گار بٕڈببس۔ دوٚپنس، ہے، یپٲرۍ ہسا، مےٚ نسا چھُنہٕ تران فِکرِ، بہٕ ہسا لوٚگُس بجہِ بلاے۔ چٲنۍ جنت گار بٕڈبب دوٚپنس، دٔلیٖل؟ دوٚپنس، بہٕ ہسا اوٚنُس أمۍ خاندارنہِ پسہٕ۔ کانٛہہ تہِ کارا چھُس بہٕ ہٮ۪وان کرُن، بس یہِ چھِ بٕتھِ یِوان۔ کانٛہہ کٲمہ کرٕ ہا بہٕ شروٗع، مےٚ چھِ خاندارِنۍ بٕتھِ یِوان۔ بہٕ کرٕ تہٕ کرٕ کیٛاہ؟ چون جنت گار بٕڈبب دوٗر اندیش نفر چھُ، واقعی نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ پٔرِتھ۔ ٹُپ، لالی پاپ پوٚر۔ چون بٕڈبب ووٚتھُس یورٕ کامہِ تہٕ اَنہِ آیہِ۔ دوٚپنس، ژٕ ہیٚچھ سا تیٚلہِ ٹرک چلاوٕنۍ؟